ٲخرتس منٛز تار۔ دُنیاہس منٛز، ٲخرتس منٛز۔ کٕہٕنۍ شک چھُنہٕ، کٕہٕنۍ شُبہ چھُنہٕ، کٕہٕنۍ ڈِبیٹٕے چھُنہٕ اتھ پٮ۪ٹھ کہِ ہٲدی چھُ حقیٖقی ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ ہدایتُک مٲلِک کُس؟ حضرت اللہ جل شانہ جل ذکرہ۔ مگر یہِ چھِ اکھ حقیٖقت اکھ، امہِ ہدایتُک یُس نظام کوٚر قٲیِم اللہ رب العزتن، مٲلِک چھُ ہدایتُک سُے، لیکن امہِ ہدایتہٕ خٲطرٕ یُس نظام کوٚر اللہ پاکن قٲیِم، تتھ منٛز چھِ بنان اللہ پاک سٕنٛدۍ بندگان، خاصان، پاک بازان، مردانِ حق، اہل اللہ، اولیاء اللہ، یِم چھِ بنان مجازاً ہٲدی۔ کیٛاہ بنان؟ مجازاً بنان۔ یِم تہِ مکتبہائے فکر مُسلمانن اندر وٕنکیٚس چھِ، مےٚ باسان تۄہہِ کھٔژ نِندٕر۔ پوٚزُے چھُسو وَنان۔ تُہۍ میٲنی بٲے چھِو، ییٚلہِ نہٕ مےٚ تَگو تُہۍ پرٛزناوٕنۍ، پَتہٕ کُس پرٛزناوِوٕ؟ تُہۍ چھِو میٲنی بٲے، وٕنہِ آوٕ نہٕ تۄہہِ سمجھ۔ وجہ چھُ، مےٚ کوٚر نہٕ کانٛہہ حکایت بیان کینٛہہ۔ بہٕ چھُس کران تۄہہِ برونٛٹھ کنہِ عقیٖدٕچ تہٕ علمی کتھ عرض۔ یہِ گٔژھ تۄہہِ یِنۍ سمجھ۔ مےٚ کوٚر تۄہہِ عرض، ہدایت دُنیاہس منٛز، ٲخرتس منٛز۔ تی چھا؟ وَن میانہِ بایا۔ مےٚ کوٚر امہِ پتہٕ تۄہہِ عرض، یُس یہِ ہدایت چھُ، امیُک مٲلِک چھُ حضرت اللہ۔ قرآنِ کریٖمُک اکھ مقام تہِ کوٚر مےٚ عرض، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ امہِ پتہٕ کوٚر مےٚ تۄہہِ عرض حض، یُس ہدایتُک نظام اللہ پاکن قٲیِم چھُ کوٚرمُت، تتھ منٛز چھُنہٕ اللہ پاک براہ راست بندس تھپھ کٔرِتھ ہدایتٕچ وتہِ پکناوان۔ اللہ پاک چھُ بناوان أمِس ہدایتس سبب۔ کیٛاہ بناوان؟ ذٔریعہٕ، وسیلہٕ، سبب۔ یُس چٲنِس تہٕ میٲنِس ہدایتس کانٛہہ بُزرگ، کانٛہہ ولی، کانٛہہ مردِ حق بنیو سبب، تٔتھۍ چھِ ونان، یہِ چھُ مجازاً ہٲدی۔ کیٛاہ چھِ ونان؟ مجازاً چھُ یہِ ہٲدی۔ کتھ سمجھزیو تُہۍ۔ مےٚ چھُنہٕ اتھ پٮ۪ٹھ کلام کرُن، مےٚ چھُ کرُن ٲخرتس متعلق کلام۔ بزرگو، بالخصوص میانیو بھائیو، جوان ساتھیو، یِم تہِ مکتبہائے فکر چھِنہ مُسلمانن منٛز، تِم چھِ پران سٲری عقیٖدٕچ اکھ کِتاب، تتھ چھِ ونان شرح العقائد۔ کیٛاہ؟ أتھۍ منٛز کیٛاہ چھُ مےٚ پوٚرمُت؟ تُہۍ بوٗزوا؟ یہِ چھِ عقیٖدٕچ کِتاب۔ اہل الحدیث حضراتو چھُ اتھ شرح کوٚرمُت بغیۃ الرائد۔ انہیں بتانا چاہتا ہوں، وہ لوگ بھی اپنے مدارس میں یہ کتاب پڑھاتے ہیں۔ اتھ منٛز چھُ لیکھِتھ، یِتھ پٲٹھۍ ہسا گُمرٲہی، بُرٲیی، گۄناہس، وتہِ ڈلنس چھِ مجازاً کران نسبت شیطانس کُن۔ کوکُن؟ اِتھے پٲٹھۍ ہسا چھِ ہدایتس کران نسبت قرآنِ مجیدس کُن تہٕ نبی پاکن کُن۔ سُے کیٛاہ گوٚو؟ قرآن فرماوان بیٚیِس مقامس پٮ۪ٹھ، "إنك لتهدي۔" گوٚو یہِ ہدایت کہِ نظامُک سلسلہٕ گوٚو شروع حضرت سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام ہٕنٛدِ پٮ۪ٹھ۔ یہِ چھِ صحیح ابن حبانُک حدیث، حضرت ابو ذر رضی اللہ عنہ سٕنٛز روایت۔ حضور نبی اکرم صلی اللہ علیہ وسلمن آو عرض کرنہٕ، گۄڈنیُک نبی تہٕ گۄڈنیُک رسول کُس چھُ؟ حضورو فرمو، گۄڈنیُک رسول، گۄڈنیُک نبی چھُ حضرت آدم علیہ السلام۔ تۄہہِ چھا توجہ؟ یعنی ییٚمہِ ساتہٕ انسٲنی کائناتُک آغاز گوٚو، گۄڈٕ گوٚو نہٕ اُمتی سٕنٛدِ سۭتۍ آغاز کینٛہہ، گۄڈٕ گوٚو ہٲدی سٕنٛدِ سۭتۍ آغاز۔ یعنی ہدایت آو گۄڈٕ سوزنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ ہدایت آو۔ اتہِ پٮ۪ٹھ گوٚو یہِ شروع، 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 شروع۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم وكان الله بكل شيء عليما۔ اختتام کتٮ۪ن گوٚو؟ بر بعثت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کرٕ بہٕ عرض، تُہۍ چھِو نہٕ کتھ سمجھان، اوا لگے زُو پن بنٛد ہو، تُہۍ چھِو نہٕ کتھ سمجھان کینٛہہ۔ بیٚیہِ کرٕ بہٕ رِپیٖٹ۔ مےٚ کٔریومو تۄہہِ عرض، زٕے چیٖز چھِ دُنیاہَس منٛز ہدایت، ٲخرتَس منٛز تاج۔ مےٚ دَپیومو ہدایتُک مٲلِک چھُ حضرت اللہ۔ مجازاً ہٮ۪کو ہدایتَس نسبت کٔرِتھ بندس کُن تہِ۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ کٔریو تۄہہِ عرض، شرح العقائدُک مقام اکھ، کہ یہِ چھُ مُسلمانن ہُنٛد عقیدٕ، ہدایتس ہٮ۪کو پیغمبرس کُن، قرآنس کُن نسبت، مجازاً، حقیقتاً نہٕ۔ سمجھ چھا یِوان؟ امہِ پتہٕ کریو مےٚ تۄہہِ عرض، گۄڈٕ آو ہدایتٕے، ادٕ آیہِ تِم، یِہنٛدِ خٲطرٕ خداین ہدایت سوٗز۔ یعنی گۄڈٕ آو سیدنا آدم علیٰ نبینا علیہ الصلوۃ۔ امہِ پتہٕ کتٮ۪ن گوٚو یہِ پیغمبرن ہٕنٛدِ آمدُک سلسلہٕ اختتام؟ بر آمد جناب محمد صلی اللہ علیہ وسلم۔ وۄنۍ ما یی پیغمبر؟ وۄنۍ ما یی پیغمبر؟ وۄنۍ یِن حضوٗرن ہٕنٛدۍ نٲیِب۔ کیٛاہ یِن؟ نٲیِب یِن حضوٗرن ہٕنٛدۍ صلی اللہ علیہ وسلم، نائبین، خلفاء یِن تِہنٛدۍ۔ تِمے گٔے اولیاء اللہ۔ تِم کم گٔے؟ کتھ چھَنا ہدایتٕچ؟ تھٲیِو نظر، تھٲیِو نظر۔ بہٕ وَنو کتھ، یہِ رٔٹۍزیو۔ علم چھُنہٕ ہدایت۔ آ، علم چھُنہٕ ہدایت۔ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ جوانو، یُتھ نہٕ کٲنٛسہِ آرام آسہِ تہٕ سُہ کتھ سمجھِ نہٕ صحیح کینٛہہ۔ علم چھُنہٕ ہدایت کینٛہہ۔ ترٛیٚیِمہِ لٹہِ کَرٕ بہٕ عرض۔ علم چھُنہٕ ہدایت کینٛہہ۔ وارٕ بوٗزِو۔ تمے چھُنہٕ ضروٗری یہِ کینٛہہ کہِ پرٛٮ۪تھ کانٛہہ عٲلِم آسہِ ہدایتس پٮ۪ٹھ۔ بیٚیہِ کَرٕ بہٕ عرض۔ علم نہ چھُ ہدایت۔ علمس چھُنہٕ انکار۔ گۄڈٕنِچ وحی چھِ قرآنِ مجیدٕچ، اقرأ باسم ربک الذی خلق۔ پڑھیے۔ چھُنا؟ گۄڈٕنِچ وحی چھِ قرآنِ مجیدٕچ یِہے۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو علمس انکار؟ علم چھُ ذریعہ، علم چھُ سبب، علم چھُ وسیلہٕ ہدایتس۔ کتھ؟ نہ کہِ علم چھُ ہدایت۔ سمجھ آوا؟ دوا پھوٚل چھُ ذریعہ دگہِ فرق گژھنس، مگر دوا پھوٚل شفا چھُنہٕ کینٛہہ۔ دوا پھوٚل بنیو بہانہٕ، دوا پھوٚل بنیو ذریعہ۔ ضروٗری چھُنہٕ کینٛہہ دوا پھٔلۍ سۭتۍ ژَلہِ دَگ، یہِ تہِ چھُ مُمکِن دوا پھٔلۍ سۭتۍ گژھِ اُلٹ۔ بہٕ ما غلط وَنان؟ یِتھے پٲٹھۍ علم چھُنہٕ ہدایت کینٛہہ، علم چھُ ہدایتس ذریعہ۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ علم پٔرِتھ بنہِ أمِس ہدایت۔ نہ، نہ۔ امام غزالی لیکھن، بدایت الہدایہس منٛز فرماوان، پرٛٮ۪تھ کٲنٛسہِ مہٕ ہیٚچھنٲیوُن علم کینٛہہ۔ اے غزالی رحمہ اللہ، کیازِ؟ فرماوان، نا اہلس، نا اہلس، بے عقلس، نادانس علم ہیٚچھناوُن گوٚو تیُتھُے یُتھ ڈاکوَس تلوار دیُن گوٚو۔ ڈاکوَس دِمو تلوار، سُہ کرِ تمہِ سۭتۍ قتل۔ نااہل ہیٚچھناوُن علم، سُہ ونہِ دٔچھِنۍ کِنۍ تہِ کٲفِر، کھووٕرۍ کِنۍ تہِ کٲفِر، ہُہ تہِ کٲفِر، یہِ تہِ کٲفِر۔ یِہوٚے گٔے نااہلس سۭتۍ تلوار دِنۍ، ڈاکوَس سۭتۍ تلوار دِنۍ، نااہلس سۭتۍ علم دیُن۔ جوانو، سمجھاوُن چھُ مےٚ مقصود۔ ضروٗری چھُنہٕ مدرس منٛز نیرِ عٲلِم، ضروٗری چھُنہٕ تفسیٖر پٔرِتھ بنہِ عٲلِم، ضروٗری چھُنہٕ علوم تہٕ فنون حٲصِل کٔرِتھ بنہِ عٲلِم۔ ادٕ کیٛاہ چھُ ضروٗری میانہِ شوٗشا؟ یہِ تہِ چھُ مُمکِن علم پٔرِتھ بنہِ ظٲلِم۔ یہِ تہِ چھُ مُمکِن علم پٔرِتھ کیٛاہ بنہِ؟ مگر قربان، قربان، قربان۔ حضرت سید منطقی رحمہ اللہ سٕنٛدِس روضہ پاکس میون جانِ عزیز۔ کیازِ؟ ضروٗری چھُنہٕ عٲلمس آسہِ ہدایت، ضروٗری چھُنہٕ عٲلمس سۭتۍ یُس پکہِ تس آسہِ ہدایت، مگر یہِ چھُ ضروٗری، یہِ چھُ ضروٗری، یہِ چھُ ضروٗری۔ فٲضِل سرٹیفکیٹ آسہِ، یہِ چھُنہٕ ضروٗری ہدایت آسہِ۔ افتہٕچ مفتی سند آسہِ، یہِ چھُنہٕ ضروٗری ہدایت آسہِ۔ مگر جوانو، یہِ چھُ ضروٗری، ولی آسہِ، ولایت آسہِ، ہدایت چھُ ضروٗری۔ یہِ چھُ ضروٗری، یُس ولی آسہِ، تتٮ۪ن آسہِ ہدایت۔ تُہۍ چھِوا کینٛہہ کتھ؟ مےٚ چھُنہٕ اتھ پٮ۪ٹھ از کلام کرُن۔ الحمدللہ، اتھ پٮ۪ٹھ چھُ مےٚ شرح صدر کہِ ہیٚکہِ نہٕ وٕنکٮ۪ن کِس دورس منٛز، وٕچھ حض، بے شمار وتہٕ چھِ ہدایتس، مگر یۄس مجرب وتھ چھِ، تہٕ یُس وٕنکیٚنُک دور چھُ، مےٚ چھُ اتھ پٮ۪ٹھ شرحِ صدر حض، کٲنٛسہِ مردِ حقس پتہٕ پتہٕ پکُن چھُنہٕ مستحب کینٛہہ، یہِ چھُنہٕ سنت حض کینٛہہ، یہِ چھُنہٕ وٲجب حض کینٛہہ، یہِ چھُ فرض حض۔ کیٛاہ چھُ؟ فرض۔ کیٛازِ ہدایت چھُ ضروٗری۔ أسۍ چھِ پانٛژن وقتن سورۃ الفاتحس منٛز کران عرض، اهدنا الصراط المستقيم۔ چھِنا کران؟ مگر سۭتی چھُس عرض کران، صراط الذين أنعمت عليهم۔ وٕچھِو، اتٮ۪ن چھِنہٕ أسۍ یہِ ونان خدایس کینٛہہ، صراط القرآن، خدایا قرآنٕچ وتھ۔ نتہٕ چھَنہ قرآنچی وتھ سیوٚد وتھ؟ چھَنہ؟ مگر خداوندِ کریم چھُ علیم بذات۔ اَسہِ کُس زانہِ بیٛاکھ تیوٗت، یوٗت اَسہِ خدا زانہِ؟ خٲلقے چھُ سون، تٔمی پٲدٕ کٔرۍ۔ تُہۍ چھِوا ییٚتہِ؟ سُہ چھُ سبحان اللہ، إن الله بكل شيء عليم، عليم۔ تٔمۍ فرموو نہٕ اَسہِ، مےٚ مٔنٛگِو قرآنٕچ وَتھ۔ کیٛازِ؟ أسۍ سیٚدو پانَے قرآنَس یورَے۔ یہِ اَسہِ پانَس سمجھ یی، تی وَنو أسۍ باقیَن۔ پَتہٕ سُہ صحیح ٲسِن یا خدایَن فرموو نہٕ یہِ کینٛہہ، مےٚ مٔنٛگِو قرآنٕچ وَتھ۔ فرمووُن، صراط الذين، تِہِنٛز وَتھ مٔنٛگِو مےٚ، أنعمت عليهم، مےٚ ٲسِو منٛگان سانہِ خدایہِ تِہِنٛز وَتھ ہاو، یِمن ژےٚ انعام کوٚرُتھ عطا۔ تِم کم گٔے؟ فأولئك مع الذين أنعم الله عليهم من النبيين، گٔے انبیاء، کم گٔے؟ والصديقين، یاد تھٲیزیو ولایتس منٛز۔ کتھ منٛز؟ یہِ چھُ اکھ سپرچوَل، یہِ چھُ اکھ عظیٖم وسیع میدان۔ اتھ منٛز چھُ عہدٕ، اتھ منٛز چھُ منصب، اتھ منٛز چھُ درجات، اتھ منٛز چھُ مقامات۔ یُس ساروی کھۄتہٕ ٹاپ مقام چھُ، سُہ گوٚو صدیقیت۔ صدیقیت۔ من النبيين والصديقين والشهداء والصالحين۔ اسہِ آو حض اہل اللہ ہٕنٛز وَتھ۔ اسہِ آو حض اولیاء اللہ ہٕنٛز وَتھ۔ اسہِ آو حض پاک بازن ہٕنٛز وَتھ۔ کیٛازِ؟ ہُتھ کِتٲبی علمس منٛز ہٮ۪کن شکوک و شبہات پٲدٕ گٔژھِتھ۔ تتھ منٛز چھُ وُچھُن، علم پٔرِتھ کھژوا ہدایت چہِ وتہِ پٮ۪ٹھ کِنہٕ نہ۔ یتھ وتہِ منٛز چھُ گۄڈٕنیُکُے قدم ہدایت۔ یہِ چھےٚ ہدایتٕے۔ تۄہہِ چھا سمجھ؟ تو دوستو، آسہِ کُنہِ ساتہٕ قٕسمتس، اتھ پٮ۪ٹھ کرو أسۍ مُفصل بیان انشاءاللہ۔ ہدایتٕکۍ چراغ، تِم چھِ اہل اللہ۔ ییٚمِس ہدایتُک گاش آسہِ ضروٗرت، سُہ گژھِ اتھ چراغس نزدیٖک، تٔمِس چھِ اتھ چراغس کتھ، ادٕ میلہِ تٔمِس گاش ہدایتُک۔ اللہ رب العزت کٔرِن اسہِ، سانٮ۪ن رفقاہن، دوستن، اہل و عیالس، رشتس، تمام کٲشرٮ۪ن، تمام عالم اسلام کٮ۪ن مسلمانن اسہِ سان ہدایت۔ خدایا، پوشوُن ہدایت، پوشوُن ہدایت، پوشوُن ہدایت۔ ییٚتہِ ییٚلہِ ہدایت میلیو، کتہِ؟ تی کتہِ؟ دُنیاہس منٛز۔ ہدایت میٖلِتھ تہِ کیٛاہ گژھٮ۪س لگُن؟ کتہِ؟ تُہۍ چھِوا ییٚتہِ؟ نِندٕر ما کھٔژ؟ کیٛاہ گژھٮ۪س لگُن؟ وٕچھ، بہٕ وَنہٕ جملہٕ، بہٕ وَنہٕ جملہٕ۔ یِتھ پٲٹھۍ یتھ دُنیاہس منٛز چھُس ہدایت خٲطرٕ تیوٗت ضروٗری کٲنٛسہِ مردِ حق سُنٛد دامن، یوٗت شاہ چھُ ضروٗری۔ یوٗت۔ یِتھے پٲٹھۍ کیٛاہ چھُ ٲخرتس منٛز نجات خٲطرٕ، تار لگنہٕ خٲطرٕ شفیع، شفاعت کرن وٲلۍ سٕنٛز ضروٗرت، یُس سفٲرِش کرِ۔ کیٛاہ کرِ؟ کتہِ؟ اگر تُہۍ اجازت دِیِو، أسۍ کرو اختتام۔ تُہۍ تہِ کٔرِو پنٕنۍ کٲم، أسۍ تہِ کرو پنٕنۍ کٲم۔ اگر نہٕ تُہۍ اجازت دِیِو، تیٚلہِ چھُ مےٚ عرض، بہٕ کرٕ ہا حدیث پاک زٕ ژور پانٛژھ صحیح حدیث تۄہہِ عرض۔ تُہۍ کیٛاہ چھِو وَنان؟ ہاں؟ نہ، جوان ترٛےٚ یا ژور چھِ مجلِس منٛز، یِم زَن تھکاوٹَس منٛز چھِ، ذہن منتشر چھُ۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ اکھ چیٖز عادت، مےٚ گژھِ نہٕ اکھ سامعی تہِ اورٕ یورٕ آسُن۔ وۄنۍ چھُ تۄہہِ پانس تام، اگر تُہۍ یژھان چھِو أسۍ پرو یِم احادیث پاک تہٕ امیُک مطلب گوٚو نہ اختتامٕے کرو۔ تیٚلہِ چھُ بوزُن بوزنہٕ پٲٹھۍ۔ مےٚ چھُ تُہۍ اہلِ اعتقاد جوان سٮ۪ٹھاہ ٹٲٹھۍ، مگر سٮ۪ٹھاہ چھُم تُہُنٛد شرارت۔ تُہۍ دٔپِو، یہِ کیٛاہ مطلب گوٚو؟ یہِ گوٚو ضدینُک جمع۔ ہاں؟ زٕ ضد رلن نہٕ، رلن چھِ۔ ژےٚ چھُے نا مٲلۍ تھاپیر لویمُت زانٛہہ؟ ژٕ ہٮ۪ککھٕ ؤنِتھ تٔمِس چھُکھ نہٕ ژٕ ٹوٹھ؟ ٹوٹھ تہِ چھِ ہس، لایان تہِ چھُے، یہِ کِتھ پٲٹھۍ رلہِ؟ سۄ چھِنہٕ دَگٕے۔ یِتھَے پٲٹھۍ شرارت چھُ مےٚ تُہُنٛد، یہِ چھُ مےٚ دَگ۔ خۄش چھُم لگان، سُہ چھُم حق۔ وۄنۍ دٔپِو، شرارت کیٛازِ چھِ؟ شرارت چھَم اَمے سبب۔ تۄہہِ کیٛاہ حظ گوٚوٕ عادت یِم دٔلیٖلہٕ بوزنَس؟ ییٚمہِ ساتہٕ علمی کتھ چھِ گژھان، تُہۍ چھِو یِہوٚے بار ہیوٗ گژھان کلس۔ تُہۍ چھِو باسان، أسۍ ہٮ۪کو نہٕ شاید سمجھِتھ۔ یہِ چھَنہٕ کتھ، سمجھِتھ ہیٚکِو تُہۍ اصل پٲٹھۍ، مگر تیٚلہِ ییٚلہِ تُہۍ دِلہٕ بِہِو۔ پروا حدیث پاک؟ ہدایتٕچ کتھ بالتفصیل اگر نہٕ یاد روٗز، ییٖژہُن روٗدا یاد ہدایتہٕ خٲطرٕ کس پتہٕ پتہٕ چھُ پکُن؟ مطلب، کتھ کیٛازِ چھِو نہٕ تُہۍ کران؟ کس پتہٕ پتہٕ چھُ پکُن؟ وۄنۍ چھُو تۄہہِ پانس تام، تُہۍ پرٛٮ۪تھ ؤری یِتھَے پٲٹھۍ شب کٔرِوا، صُبحس گرٕ گٔژھوا، پتہٕ بیٚیہِ ؤری بیٚیہِ ییٖوا، کِنہٕ تُہۍ از صُبح پٮ۪ٹھَے مردِ حق کانٛہہ ژھٲنٛڈِوُن؟ سُہ چھُنہٕ ژھانٛڈُن دُکان پتہٕ دُکانہٕ، سُہ چھُنہٕ ژھانٛڈُن گرٕ پتہٕ گرٕ، نہ چھُ کٲنٛسہِ وننُے ہے۔ بُزرگا ما چھُے کانٛہہ نظرِ تل؟ نہ۔ سُہ چھُ یوٗت ژٕ دِلس منٛز پۄختہٕ ارادٕ کرکھ، مجھے مرد ملنا چاہیے۔ یوٗت ژٕ أنٛدرٕ کرکھ کٔشِش، ژٕ کالج گوکھا، ژٕ باغس منٛز گوکھا، ژٕ ڈیوٹی گوکھا، ژٕ کوٚت تہِ گوکھ، ارادٕ کتھ منٛز چھُ؟ تڑپ کتھ منٛز چھُ؟ آرزو کتھ منٛز؟ بہٕ چھُس سیدِ پاکن برونٛٹھ کنہِ تۄہہِ عرض کران، بہٕ کرٕ انکارٕے سٲرسٕے۔ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، سٲرسٕے کرٕ بہٕ انکار۔ کیازِ؟ تیٚلہِ ییٚلہِ کٲنٛسہِ جوانس پٔزۍ پٲٹھۍ پۄختہٕ طلب آسہِ، پتہٕ کیٛاہ واتہِ نہٕ أمِس برونٛٹھ کُن مرد؟ یہِ نہٕ یہِ گژھِ تٔمِس نِش۔ تُہۍ چھِوا ییٚتہِ؟ تۄہہِ کرو بہٕ سوال۔ مےٚ چھُ مولانا رومن گوٚوا شمس تبریزس نِش کِنہٕ شمس تبریزی آو مولانا رومس نِش؟ وۄنۍ گوٚوا طٲلبٕے مُرشِدس نِش کِنہٕ مُرشِدٕے آو طٲلبس نِش؟ تٔمِس کیٛاہ ٲس؟ سۄرُپھ اوس غارِ ثورس منٛز۔ کتھ منٛز؟ سُہ کُس اوس؟ پانے کٔرِو خیال، تٔمِس اوس گوٚمُت واریاہ کال عشقہٕ دگ للناوان۔ ییٚتہِ چھُوا؟ سۄرپھس دوٚپ خۄدایَن، چٲنۍ عشقٕچ دگ گژھِ نہٕ ضایع کینٛہہ، نبی واتنایہِ تشریف اوٗرۍ۔ کینٛہہ یِوان تۄہہِ سمجھ؟ کیٛاہ گژھِ آسٕنۍ؟ طلب دٔپِتھ چھو پتہ، أمِس ییٚمہِ ساتہٕ دِلس منٛز آسہِ نا طلب، وارٕ بوٗزِو، یہِ کھیٚیہِ تہِ، چیٚیہِ تہِ، کٲم کرِ تہِ، پلو لاگہِ تہِ، مگر دِلس منٛز آسہِ نہٕ یِمو چیٖزو منٛز أمِس کُنہِ چیٖزُک شوق۔ دِل آسہِ أمِس أکسٕے طرفس۔ آپ دیکھیے نا، دۄن دُنہِکٮ۪ن اِنسانن چھُ پٮ۪وان یک طرفہ گژھُن۔ کیٛاہ پٮ۪وان گژھُن؟ اگر نہٕ تِم یک طرفہ گٔے، وہ کچھ نہیں حاصل کر سکتے پننِس میدانس منٛز۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، اگر نہٕ ساینٹسٹ دُنیا نِش ژھیٚنہِ، سُہ ہیٚکہِ کینٛہہ ڈسکور کٔرِتھ؟ تۄہہِ گژھِوٕ پتہ آسٕنۍ، تۄہہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن، کارل مارکس ایجوکیشنسٹ، لنڈنس منٛز آو تٔمِس فاقہٕ لگنہٕ سۭتۍ گیوٗر، پتھر پیوٚو سڑکہِ پٮ۪ٹھ۔ آز چھُو تُہۍ کارل مارکس پران، وہ تو دیکھو نا، سُہ اوس یک طرفہ گوٚمُت اور وہ ساینٹسٹ نہیں تھا۔ تٔمۍ لیٚچھ بُک تتھ روٗمس منٛز، سُہ روٗم چھُ از تہِ موٗجوٗد، یۄس بُک پٔرِتھ پتہٕ، یُس بُک وجہ بنیو عالمی جنگس۔ آپ کو پتہ ہے؟ اچھا، تُہۍ وٕچھِو سوکریٹیز، سقراط۔ سقراط اوس وتہِ پٮ۪ٹھ شۄنٛگان۔ کتھ پٮ۪ٹھ؟ سقراط اوس وتہِ پٮ۪ٹھ شۄنٛگان۔ ساینٹسٹ چھُ گژھان یک طرفہ۔ یعنی یتھ چیٖزس سُہ پتہٕ لگہِ، تٔتھۍ سۭتۍ۔ اور بہٕ چھُس پننٮ۪ن دوستن ونان تہِ، بہٕ چھُسکھ دپان، دۄن طبقن ہُنٛد چھُ دیُت کائناتس۔ اکھ گوٚو ساینٹسٹ، بیٛاکھ گوٚو سپرچول ماسٹر، صوفی، سینٹ، روحٲنی بزرگ۔ فرق چھِ یِژٕے، ساینٹسٹ چھُ یتھ ایکسٹرنل یونیورسس، بیرونی کائناتس۔ تۄہہِ چھا سمجھ یِوان؟ اتھ پٮ۪ٹھ غور و فکر کران، تدبر کران۔ صوفی چھُ أنٛدرِمِس کائناتس۔ تُہۍ چھِوا ییٚتہِ؟ أنٛدرِمِس کائناتس۔ حتى يتبين لهم أنه الحق۔ تُہۍ پٔرِو بُکہٕ، سیوٚد چھِ لیکھان ساینٹسٹس یا تِمن متعلق بقیہ علماء کہ وٕنکیٚن کِس دورس منٛز تہِ چھِ لیبارٹریزن منٛز ساینٹسٹن تحقیق کٔرِتھ کرٛٮ۪کہٕ ژلان نیٖرِتھ، هو الحق، هو الحق، هو الحق۔ ییٚمہِ ساتہٕ تِم یتھ بیرونی کائناتس منٛز چھِ وٕچھان اللہ پاک سٕنٛز قۄدرت چہِ ننہِ نِشٲنی، تِم چھِ لیبارٹری منٛز چیٖخ ژلان تِمن نیٖرِتھ، وہ حق ہے، وہ حق ہے، وہ حق ہے۔ یِتھے پٲٹھۍ ییٚلہِ صوٗفی چھُ أنٛدرِمِس کائناتس سفر کران شروع، زِندٕ پانہٕ یُس کرِ دوٗر سفر، سُے انہِ تورٕ مرنٕنۍ خبر۔ ییٚمہِ ساتہٕ تِم أنٛدرِم سفر چھُ شروع کران، تُہۍ چھِوا ییٚتہِ؟ یِتھ پٲٹھۍ ساینٹسٹ چھُ لیبرری منٛز ونان هو الحق، صوٗفی چھُ أنٛدرِمِس کائناتس منٛز ونان حق، حق، حق۔ جسے میں ڈھونڈتا تھا آسمانوں میں، زمینوں میں۔ چھُنہ ڈاکٹر صٲب ونان؟ سُہ کتہِ درٛاو پتہٕ؟ تہٕ دوستو، گُستٲخی معاف، ہدایت خٲطرٕ چھُ ضروٗری کٲنٛسہِ پتہٕ پتہٕ۔ مہ تُلِو۔ اللہ اکبر۔ امہِ پتہٕ ہدایت میٖلِتھ گژھٮ۪س لگُن کتہِ تار؟ گژھٮ۪س نا لگُن؟ تمہِ خٲطرٕ کوٚر مےٚ تۄہہِ عرض حض، ضروٗری چھُ کٲنٛسہِ مردِ حقس سۭتۍ تعلق کرُن قٲیِم۔ ٹھیٖک چھا؟ أسۍ پرو حض یِم حدیث پاک۔ یہِ چھُ حدیث حض بخاری شریفس منٛز۔ یہِ چھُ مسلم شریفس منٛز تہِ، یہِ چھُ متفق علیہ۔ ٹھیٖک چھا؟ أن أبا هريرة قال: سمعت رسول الله صلى الله عليه وسلم يقول: جعل الله الرحمة 100 جزء، فأمسك عنده 99 جزءا۔ وٕچھِو، گاش وندو، کتھ بوٗزتو۔ فرماوان سیدنا ابا ہریرہ رضی اللہ عنہ فرماوان، مےٚ بوٗز از زبانِ درفشان جناب رسول اللہ۔ حضور علیہ الصلوۃ والسلام فرمو، اللہ پاکن کٔرۍ رحمتس 100 حصہٕ۔ کتھ؟ کٔژ حصہٕ؟ 100 حصہٕ۔ ٹھیٖک چھا؟ فرماوان، اللہ پاکن تھٲے 99 حصہٕ پانس نِش۔ اب دیکھیے، ییٚتٮ۪ن چھِ شارحیٖن شرح کران اتھ حدیثس۔ فرماوان، یُتھ نہٕ تُہۍ پنٕنۍ پٲٹھۍ دٮ۪ماغس منٛز یِم رحمتٕکۍ حصہٕ مقرر کٔرِو۔ فرماوان، خدایہِ سٕنٛز رحمت کیٛاہ تہٕ حصہٕ کیٛاہ؟ دپان، یہِ ہسا چھُ حضور فرماوان اسہِ سمجھاونہٕ خٲطرٕ۔ کمہِ خٲطرٕ؟ وٕچھِو، تُہُنٛد دِل گژھِ تازٕ۔ پتہٕ چھُ اللہ پاکس تام، بہٕ اوسُس ٲدۍ دربارس أکِس منٛز نہ حٲضِر۔ تتہِ اوس رجب صٲبِ حٲمدٕ سُنٛد مُریٖد۔ سوٚتھُر ترٛال اوس نا رجب صٲب۔ سبحان اللہ۔ پتہٕ فرمو تٔمۍ بُزرگن أمِس رجب صٲبنِس مُریٖدس، فرموس، کتھا وتھا کٔرِو کینٛژھا، لولا کٔرِو کینٛہہ۔ یۄس چھِ ٲدِچ کتھ، ٲدِچ حض، ٲدِچ چھِ یہِ کتھ۔ أمۍ دوٚپنَس، حضرت، بہٕ حض چھُس تۄہہِ نِش نوٚوُے آمُت تہٕ بہٕ کیٛاہ کَتھ کَرٕ؟ مےٚ زَن گٔے بے ادبی کینٛہہ۔ مےٚ تگہِ نہٕ کتھ کرٕنۍ۔ تہٕ أتھۍ سۭتۍ کٔر أمۍ کتھ، تتھ سۭتۍ آیہِ مےٚ برابردی ہنا۔ أمۍ ووٚن، دوٚپُن، أمِس بُزرگس کوٚرُن عرض، حضرت، وۄنۍ حض روٗد نہٕ سُہ دور۔ أسۍ حض ٲسۍ لۄکٕٹۍ، تیٚلہِ حض ٲسۍ پرٛٮ۪تھ گرس منٛز آسان شامس کٲنٛسہِ مٔتۍ سٕنٛز، کٲنٛسہِ فقیٖر سٕنٛز کتھ۔ اسہِ حض چھُ اوپ ژوپ گوٚمُت گرِ شامس بتہٕ کھٮ۪وان کھٮ۪وان متٮ۪ن ہُنٛد، فقیٖرن ہُنٛد، درویشن ہُنٛد۔ دوٚپنس، از حض چھِ بٕڑٕ بٲژ زٕ آسان کِچنس منٛز، لڑکہٕ لڑکی پرٛٮ۪تھ کانٛہہ پننِس پننِس کمرس منٛز موبایل کنس کُن۔ تُہۍ چھِوا ییٚتہِ؟ أتھۍ منٛز ووٚتھ نفرا اکھ، دوٚپنس، وۄنۍ گوٚو اعتقاد کم۔ أمۍ ووٚننس اورٕ واپس، مےٚ لوٚگ پسنٛد تٔمۍ سُنٛد سُہ ونُن۔ دوٚپنس، اہنہٕ، یہِ گژھِ نا اوکُن دیُن پکنہٕ تہِ۔ یہِ گژھِ اوکُن دیُن۔ اسہِ چھُ باسان، أسۍ چھِنہٕ نماز پران کینٛہہ، شاید چھِ أسۍ کم تام، أسۍ چھِ کھٮ۪وان چٮ۪وان، خۄداے چھُ رِزق سوزان۔ امہِ کھۄتہٕ شہمت تہٕ امہِ کھۄتہٕ لعنت کیٛاہ چھُ؟ یُس گۄناہس پٮ۪ٹھ گۄناہ کٔرِتھ دپہِ، مےٚ چھُنہٕ گژھان کِہیٖنۍ، امہِ کھۄتہٕ کیٛاہ گژھِ یہِ؟ یہِ پیوٚو مےٚ امہِ سببہٕ عرض کرُن، بہٕ کرٕ تۄہہِ عرض حض۔ ہدایتٕچ کتھ کٔر مےٚ مختصر عرض۔ بہٕ کرٕ تۄہہِ ٲخرتس منٛز تار لگنس متعلق یہِ کتھ عرض۔ مقصوٗد چھُ میون، أسۍ گٔژھۍ جُڑٕنۍ کمن سۭتۍ؟ ؤنِو۔ میون مقصوٗد چھُنہٕ یِتھ پٲٹھۍ کینٛہہ، راتس بیٚہمو، مولوی صٲبن ژورن ہُنٛد واز بوزو، نَیہِ ؤرۍ یِمو بیٚیہِ بوزو تہٕ نیرو۔ مۄنجہِ کِلوٗ کھٮ۪مو، حلوٕ کِلوٗ کھٮ۪مو، تارِ پاو کھٮ۪مو۔ یہِ چھُنہٕ مقصد۔ مقصد چھُ میون، أسۍ گٔژھۍ تِتھۍ بنٕنۍ، ییٚلہِ أسۍ ییٚمِس نِش یِمو، کم سے کم گژھِ أسۍ یہِ ہٮ۪کٕنۍ وٕچھِتھ، یہِ چھا أتھۍ کِنہٕ نہ۔ اگر نہٕ یہِ تہِ ہٮ۪کو وٕچھِتھ، کم سے کم گژھِ أسۍ أمِس سلام کرٕنۍ، أمۍ سُنٛد جواب تہِ گژھِ۔ اگر نہٕ جواب تہِ بوزو، کم سے کم گوٚژھ خوابس منٛز تہِ توتہِ یُن، ہو، ژٕ اوسُکھ مےٚ نِش ٲدۍ آمُت۔ عشقٕکۍ نِشان بدلٕے رازن چھِ زبان أنٛدری۔ کتہِ تام بوٗزمُت مےٚ کِنہٕ کیٛاہ پھیرٕ اوس، کیٛاہ پتہ چھُ۔ یتھ کوٗنس بیوٗٹھ شمس تبریز، یتھ کوٗنس بیوٗٹھ تٔمۍ سُنٛد مُریٖد، دروازس لگووُکھ لاک۔ نیٚچوٗ چھُ پراران، مول نیرِ نٮ۪بر، مول نیرِ نٮ۪بر، 40 دۄہن چھُنہٕ مول نٮ۪برٕے نیران۔ نیٚچوٗ چھُ وِزِ وِزِ کن دِوان، مگر 40 دۄہن چھُنہٕ اتہِ کتھٕے گژھان۔ مگر 40 دۄہن چھُ شاہی شمس تبریزس تہِ سرِ مبارک بۄن کُن، مُریٖدس تہِ سرِ مبارک بۄن کُن۔ ییٚلہِ 40 دۄہہِ اورٕ درٛاے واپس، نیٚچوۍ دوٚپ، "ابا، ژٕ کوٚرُکھ أمۍ درویشن نعوذ باللہ دربدر۔ یہِ کۄس محنت، یہِ کۄس ریاضت، یِم کم مجاہدات، یِم کم اذکار، یہِ کۄس عبادت؟ 40 دۄہن ؤتھِو نہٕ تُہۍ تھوٚدُے، نہ کٔروٕ کتھ۔" أمۍ مٲلۍ دوٚپُس، "گوٚبرا، تُل قلم، عشقٕکۍ 40 راز أنٛزرٲے اَسہِ 40 دۄہن۔" مگر کتھ کٔرکھٕے نہٕ۔ کٔژ حصہٕ کٔرۍ خۄدایَن رحمتس؟ 99 کس نِش تھٲیِن؟ تیز پہن چھُکھ تھوڑا کُنہِ کُنہِ ساتہٕ۔ ہے خدایہِ میٲنۍ پٲٹھۍ۔ تَتھ گژھِ کَرُن احتیاطٕے۔ پَتہٕ گژھان یہِ تیز کَرَن وول گژھان بدنام۔ أمِس آسان دِل بِچٲرِس صاف، گژھان واریاہَن دٮ۪ماغَس پٮ۪ٹھ۔ کٲشِر کَتھا دَپان، ژھوٚپٕے گاو گٔے۔ خۄداے کٔرِن پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ یٲری۔ وأنزل في الأرض جزءا واحدا، 700 حصو رحمتو منٛز ترٛوو خۄداین اکھ حصہٕ رحمت کائناتس منٛز۔ وَن جوانا، زُوا وَنے کٔژ حصہٕ؟ 99 کتہِ تھٲیِن؟ ٹھیٖک چھا؟ یہِ چھُ بخاری مسلمُک حدیث چھُنہ؟ فرماوان، فمن ذلك الجزء يتراحم الخلق حتى ترفع الفرس حافرها عن ولدها خشية أن تصيبه۔ نبی لولاک فرماوان، امی اکہِ رحمت کہِ حصُک ظہور، امی رحمت کہِ اکہِ حصُک کمال، امی رحمت کہِ اکہِ حصُک اثر، یس تہِ کائناتس منٛز مخلوق چھِ پانہٕ ؤنۍ محبت کران، پیار کران، قدر کران، عزت کران، بکار لگان۔ یس یہِ ژٔر چھِ نیران صُبحٲے آپہٕ اننہِ، یُس یہِ گاو چھِ زنٛگہٕ مٕژرٲیِتھ ؤژھِس دۄد دِوان، یس یہِ موج چھِ نیٚچوِ سُنٛد پیشابہٕ کران سیٖنس پٮ۪ٹھ برداشت، پتہٕ چھَس دپان، بہٕ لگے۔ یُس یہِ مول کران نیٚچوِ سٕنٛدۍ نخرٕ برداشت، خاندارِنۍ کران خاندار سُنٛد تیزر برداشت۔ نبی لولاک فرماوان، یُس یہِ گُر چھُ، گُر تُلان پڈُر تھوٚد، أمِس بچس پٮ۪ٹھ ما پیٚیَم پڈُر؟ نبی فرماوان، یُس تہِ رٕژر یتھ کائناتس منٛز، یہِ چھُ تمہِ رحمت کہِ اکہِ حصُک اثر۔ کٔژ حصہٕ؟ تۄہہِ چھُو پانہٕ ؤنۍ دوستان۔ یہِ چھُنہٕ دوستان، دوستان گوٚو بدل۔ دوست گوٚو، اگر ژےٚ دگ آسی گرِ رات کیُتھ، ییٚمِس گژھِ بے قرٲری لگٕنۍ بسترس منٛز، کیٛاہ تام دٔلیٖل چھِ۔ اگر چھُے تیُتھ دوست، مےٚ وَن تیٚلہِ، نتہٕ ہاوَے بہٕ مےٚ کیُتھ چھُ تیُتھ دوست۔ تیُتھُے دوستان گژھِ کرُن۔ دوستانس منٛز گژھِ گۄڈٕنیتھ لالٕچ نا لتن تل مانڈٕنۍ، ادٕ گژھِ دوستان کرُن۔ پتہٕ گژھِ دپُن، چون میون، میون چون۔ پتہٕ گژھِ نہٕ دپُن، مےٚ دِ مےٚ 10,000، نہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ نِندٕر کھٔژوا؟ اَسہِ مۄکلو، اَسہِ مۄکلو۔ تۄہہِ چھا کینٛہہ اندازہ، رحمتُک اکھ حصہٕ گوٚو نٲزِل تہٕ امیُک کوتاہ ظہوٗر، تمیُک کوتاہ کمال، تمیُک کوتاہ اثر کائناتس منٛز؟ ییٚلہِ وۄنۍ 99 حصہٕ گژھن نٲزِل۔ بوٗزِو حدیث۔ المعجم الکبیرس منٛز روایت کران معاویہ بن حیتہ رضی اللہ عنہ فرماوان، فرمو جناب رسول اللہ۔ 2 بجے یو۔ سُے نہ، بہٕ چھُس ٹایمس پٮ۪ٹھٕے۔ وارٕ بوٗزِو گُستٲخی معاف، بے ادبی معاف، زُوا وندو، گاشا وندو، فرماوان، ان اللہ تعالی خلق 100 رحمت۔ خداین کٔرۍ رحمتس 100 حصہٕ۔ ورحمہ اکھ حصہٕ۔ بین خلقہ یتراحمون بها۔ اکھ حصہٕ کوٚرُن نٲزِل کائناتس منٛز، امی اکہِ حصہٕ کہِ کمالہٕ سۭتۍ، امہِ کہِ اثرٕ سۭتۍ چھِ لوٗکھ پانہٕ ؤنۍ اکھ أکِس پیار کران، رحم کران، محبت کران، قدر کران۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتٮ۪ن تہِ تُہۍ کائناتس منٛز رٕژر وٕچھِو، سُہ چھُ امہِ رحمت کہِ اکہِ حصُک اثر۔ ٹاٹھہِ نبی، 99 حصن کیٛاہ کرِ خداے؟ فرمان، وذخر۔ کیٛاہ؟ تیٚلہِ یاد تھٲیِو زُو وندو۔ وذخر۔ اتھ ونان ترجمہ، امیُک مطلب گوٚو خداین تھٲے 99 رحمتٕکۍ حصہٕ ذخیرٕ کٔرِتھ، جمع تھٲیِن۔ سمجھان بہٕ؟ تُہۍ چھِوا ییٚتہِ؟ ٹاٹھہِ نبی کمہِ خٲطرٕ؟ فرماوان وٕچھِو، ییٚتٮ۪ن چھُ مےٚ لیوٗکھمُت عربی پٲٹھۍ، فرماوان، وذخر لأولیائه۔ 99 حصہٕ۔ دانش صٲب دپان مےٚ، مولوی صٲب، سیدِ پاکس نِش کیٛاہ چھُ؟ جنید صٲب دپان مےٚ، سیدِ پاکس نِش کیٛاہ چھُ؟ بہٕ چھُس دپان، سیدِ پاکس نِش چھُنہٕ کِہیٖنۍ، مگر یہِ حدیث بوز، خۄدایَن چھِ 99 رحمت حصہٕ تھٲومٕتۍ یِہنٛدے خٲطرٕ۔ وٕچھِو، تُہۍ بوٗزِو یِہوٚے حدیث مسند احمدس منٛز۔ کتھ منٛز؟ تتھ منٛز چھُ مرسلن کران روایت شیخ حسن بصری رحمہ اللہ۔ وٕچھِو، تتھ منٛز کیٛاہ چھُ لفظ؟ لفظ چھُ وذخر۔ یہِ حدیث اوس یُس مےٚ پوٚر، چھُ ییٚکیٛاہ پٮ۪ٹھ کنہِ ٹاپس۔ یہِ چھُ ییٚکیٛاہ۔ وذخر 99، خۄدایَن تھٲے 99 حصہٕ رحمتٕکۍ جمع، لأولیائه، پننٮ۪ن اولیاہن خٲطرٕ۔ اما کیازِ ٹاٹھہِ نبی، یِمن کیٛاہ کرُن اتھ رحمتس؟ فرمان، فیکملها 100 رحمة لأولیائه یوم القیامة۔ کٔژ حصہٕ؟ کمن دی؟ کتہِ؟ ون بڑِ۔ یہِ چھُنہٕ یِمن دۄن کِتابن منٛز کینٛہہ۔ یہِ چھُ المستدرک علی الصحیحینس منٛز تہِ امام حاکمن اوٚنمُت بروایت ابو ہریرہ۔ تِم لیکھان، هذا حديث صحيح على شرط الشيخين۔ یہِ ہسا چھُ حدیث صحیح، ایتھنٹک حدیث۔ ییٚلہِ خۄدایَن اکھ حصہٕ رحمتُک نٲزِل کوٚر، تَمہِ اَکہِ حصُک اثر گوٚو، ژٔر درٛایہِ، پانہٕ چھِ فاقے، دوٚپُن، بچس اَن آبہٕ۔ بچس اَن۔ بہٕ کرٕ تۄہہِ اکھ واقعہ ییٚتٮ۪ن بیان۔ یہِ چھُ حیات الحیوان، چھِ اکھ کِتاب 600 ؤری برونٛٹھ آمٕژ لیکھنہٕ۔ بڑٕ بہتریٖن کِتاب۔ تُہنٛز گژھِ پرٕنۍ، تتھ چھُ ترجمہٕ تہِ اردو پٲٹھۍ بنان بازرٕ، پرٕنۍ گژھِ۔ قۄدرتٕکۍ مظٲہِر چھِ سمجھ یِوان۔ تتھ منٛز چھُ اکھ واقعہ لیکھان کمال الدین دمیری رحمہ اللہ، فرماوان، مےٚ وُچھ پننیو چشمو یہِ واقعہ۔ یُس یہِ مصنف چھُ نا، یہِ فرماوان، مےٚ وُچھ پننیو چشمو یہِ واقعہ۔ مٔنٛزۍ کرا بہٕ کتھ، ناراض ما گٔژھِو؟ پوٚز ؤنِو، ییٚمہِ وتہِ ہٕنٛز أسۍ دعوٲیی چھِنا کران، تتہِ چھُ گۄڈٕ پٮ۪وان نِندرِ کرُن سوٗر۔ چھُ کیمرہ لٔگِتھ، بہٕ ونہٕ ہا تۄہہِ نتہٕ کتھٕ زٕ ترٛےٚ۔ یہِ چھُ فضل تٔمۍ سُنٛد، فضل تٔمۍ سُنٛد، فضل تٔمۍ سُنٛد، فضل تٔمۍ سُنٛد، فضل تٔمۍ سُنٛد۔ ٲدۍ شۄنٛگُس بہٕ صُبحٲے کالہٕ نا، صُبحٲے حظ 7 بجے۔ 10:45 ووٚتھُس تھوٚد۔ کٔژِ بجہِ؟ تَنہٕ چھُس کھڑا۔ راتھ چھُس بہٕ شۄنٛگمُت صُبحٲے 6:30، 6:55 مِنٹہِ۔ یَوٕ تہِ چھُ مےٚ یاد، یَوٕ شۄنٛگُس بہٕ تَمہِ کھۄتہٕ لیٹ۔ یہِ چھُنہٕ، بہٕ چھُس عبادت کران، نا۔ یہِ چھُ متن ہٕنٛدِس صحبتس اثر۔ وٕچھِو، اگر تُہۍ مےٚ سۭتۍ ہینڈ پاور کٔرِو نا، بہٕ درٕ نہٕ کینٛہہ۔ اگر تُہۍ مےٚ نالہٕ موٚت کٔرِو، اَتہِ چھِ أڑجے یوت۔ مگر تُہۍ تہِ بِہِو وۄنۍ نِندرِس، بہٕ تہِ بیٚہمہٕ۔ وٕچھو، کَس گژھِ یِتھ پٲٹھۍ۔ عشقس چھُ گۄڈٕ پٮ۪وان نِندٕر زالٕنۍ۔ اگر تۄہہِ منٛز کٲنٛسہِ آسہِ، کٲنٛسہِ پننہِ خاندارنہِ سۭتۍ عشق۔ تُہۍ چھِوا ییٚتہِ؟ مجٲزی ہُنٛد۔ عشقس چھنہٕ نِندٕر۔ مےٚ سمکھیو یَوٕ راتھ کیُتھ STF وولا اکھ۔ أمۍ رُکٲو گٲڑۍ۔ السلام علیکم۔ وعلیکم السلام۔ دوٚپُن، گٲڑۍ تھٲیِو حظ سایڈس، أسۍ حظ کرو 10-15 مِنٹ کتھ۔ دوٚپمَس، بہتر۔ بیٖٹھۍ تہٕ أمۍ ؤنۍ گرِکۍ حالات وغیرہ، واریاہ واریاہ۔ أتھۍ منٛز ؤنۍ پتہٕ تٔمۍ پننہِ خاندارنہِ ہٕنٛز کتھ۔ سۄ پیٚیہِ مےٚ وٕنکیٚس یاد نا۔ تٔمۍ ووٚن پتہٕ لفظن تی، دوٚپُن، مےٚ حظ ووٚن خاندارنہِ، دوٚپمَس، عام چھِ کران محبت خاندرٕ برونٛٹھ، مگر اَسہِ چھُ پانہٕ ؤنۍ محبت خاندرٕ پتہٕ۔ چھُ رُت تہِ۔ وَنُن چھُ مےٚ، ییٚمہِ ساتہٕ تۄہہِ میٹرِکَس رِزَلٹ آسِوٕ، پَتہٕ زَن تۄہہِ آسہِ، برونٛٹھ اوس گیزِٹ یِوان، ہہ؟ پَتہٕ زَن آسہِ گیزِٹ تیار، 15 مِنٹ آسَن گیزِٹَس، ژٕ آسَکھ دۄن دۄہَن ہُنٛد فاقے۔ موج ترٛایی ژےٚ رِستَس سۭتۍ برونٛٹھ کُن بَتہٕ، وَن کھٮ۪کھا کِنہٕ گیزِٹَس لارَکھ؟ پٲٹھۍ ژٕ اَمہِ ساتہٕ روٗدُے نہٕ مٲل کھٮ۪نَس کینٛہہ، عاشقَس چھُنہٕ 24 گھنٹَن آسان مٲلٕے۔ بہر صورت۔ فرماوان کمال الدین دمیری رحمہ اللہ، فرماوان، مےٚ وُچھ ژرِ اول، ژٔر ہا ژٔر، ژرِ اول وُچھ مےٚ۔ فرماوان، مےٚ وُچھ أکِس ٲلِس منٛز تہِ بچہِ، بیٚیِس ٲلِس منٛز تہِ بچہِ۔ ہُم تہِ گٔے آمپہٕ اننہِ، یِم تہِ گٔے آمپہٕ اننہِ۔ یہِ چھُ یپارِ کنہِ کُل، یہِ چھُ یپارِ کنہِ۔ فرماوان، یِمن آو پنُن مول موج واپس یِمن بچن، ہُمن آو نہٕ کینٛہہ۔ یہِ چھُ لیکھان، بہٕ چھُس پانے یہِ وٕچھان۔ شام ٹایم ییٚلہِ ہسا برابر گوٚو، ہُمن آو مول موج، یِمن آو نہٕ کینٛہہ۔ تِمو منٛز تٔر اکھ ژٔر یِمن نِش۔ فرمان، بہٕ چھُس وِزِ وِزِ یِوان اتھ ٲلِس نظر دِوان، یوٚتتھ تانۍ ہُمہِ آلِکۍ بچہِ یِمن مول موج روو، یوٚتانۍ تِم بٔڑۍ گٔے، تِمو تہِ وُڑُن ہیوٚت، توٚتانۍ روٗز یہِ ژٔر تِمن آنپہٕ دِوان تہٕ رچھان۔ یہِ کٔژن حصن رحمت کٮ۪ن ہُنٛد اثر۔ اما ییٚلہِ خۄداے کرِ قیامتُک دۄہ تمام اولیاہن، یتھ منٛز گۄڈٕنیتھ چھِ انبیاء یِوان، ییٚلہِ تِمن نٲزِل کرِ خۄداے 99 حصہٕ رحمتٕکۍ، تِم کیٛاہ کرن؟ بوٗزِو، بہٕ دِمو اشارٕ، تِم کیٛاہ کرن؟ اَکُے اشارٕ دِمو بہٕ تہٕ بہٕ نیرٕ۔ تِم کیٛاہ کرن؟ یہِ چھُ واریاہ طویل حدیث۔ یہِ چھُ بخاری شریف کتاب التوحید۔ یہِ چھُ بخاری شریف کتاب التوحید۔ یہِ چھُ مسند احمد۔ یہِ چھُ صحیح ابن حبان۔ یہِ چھُ حدیث گژھان ییٚتٮ۪ن شروع، ییٚتٮ۪ن گژھان اختتام۔ یہِ چھُ صحیح حدیث، ایتھنٹک حدیث۔ نبی فرماوان، قد تبين لكم من المؤمن يومئذ الجبار۔ مےٚ دِیِو تُہۍ جوان جوان۔ تُہۍ چھِو کران کوچنگ۔ شکیل سر چھا پرناوان بیٹر کِنہٕ فیاض سر چھُ پرناوان بیٹر؟ بہٕ گژھا کوٹا کوچنگ کرنہِ کِنہٕ بہٕ گژھٕ دہلی؟ بہٕ گژھا جوٚم کوچنگ کرنہِ کِنہٕ بہٕ گژھٕ چندی گڑھ؟ چھِو نا کران کوٗشِش؟ تَلہ ؤنِو، تۄہہِ چھِ آسان طلب، مےٚ کَتٮ۪ن میلہِ اَصٕل پٲٹھۍ کوچنگ، مےٚ کَتٮ۪ن گژھِ اَصٕل پٲٹھۍ ٹرٛیٖٹ؟ میٛانہِ جوانا، میٛانہِ بُزرگا، میٛانہِ بایا، زُوا وَندَے، گاشا وَندَے، نظر تھاو، ہوش تھاو، ہٮ۪س تھاو، ہوش تھاو۔ صحابہ تہِ ٲسۍ آسان صُبحن تہٕ شامن، دۄہس تہٕ راتس وِزِ وِزِ نبی صٲبس ژھانڈان۔ اسہِ دی حقٕچ تعلیٖم، اسہِ دی پزرٕچ تعلیٖم، اسہِ دی حلالٕچ تعلیٖم، اسہِ دی ہدایتٕچ تعلیٖم۔ کم کم، کم کم۔ دٔپِو، تیٖژ چھا حقٕچ تڑپ کٲنٛسہِ، ییٖژ صحابن ٲس؟ ؤنِو بھائی، نبی پاک فرماوان، صحابو، فما انتم باشد لی مناشدة فی الحق۔ فرماوان چھُکھ، تیوٗت چھُو نہٕ تُہۍ زور کران کینٛہہ مےٚ حق ژھانڈنس منٛز، مےٚ نِش حق حٲصِل کرنس منٛز، مےٚ نِش تعلیٖم و تربیت رٹنس منٛز چھُو نہٕ تُہۍ تیوٗت زور کران کینٛہہ۔ ٹاٹھۍ نبی کوتاہ زور؟ فرموونکھ، قد تبین لکم من المؤمن یومئذ الجبار۔ یوٗتاہ زور قیامتُک دۄہ مومن مرد کامل، مرد حق، مومن کامل یوٗتاہ زور قیامتُک دۄہ کرِ باقین مۄکلاونس منٛز، سفٲرِش کرنس منٛز۔ تتہِ چھُنہ نفسی نفسی۔ ون بڑِ۔ مگر یہِ چھُ بخاری شریف، نبی صٲب فرماوان، یِم لاگن تتہِ تہِ نیاے۔ یہِ حض چھُ حدیث۔ یِم کیٛاہ لاگن تتہِ؟ وٕچھِو، یہِ چھُ طویل حدیث۔ بہٕ پرٕ ییٚکیٛاہ ییٚتٮ۪ن یہِ ٲخری۔ یِمن سوزِ خۄداے گۄڈٕ تہِ، دوٚیمہِ لٹہِ تہِ، پتہٕ سوزٮ۪کھ ترٛیٚیمہِ لٹہِ۔ وٕچھ کیٛاہ فرمایکھ۔ فرمایکھ، اذهبوا سید حسن منطقی رحمہ اللہ۔ اللہ پاک فرمایس، میانہِ بندٕ اے حسن، نیر گژھ۔ یہِ چھُ اذهبوا جمع، نیٖرِو گٔژھِو۔ اے نُندریشی نیر گژھ۔ اے حمزہ نیر گژھ۔ اذهبوا نیٖرِو گٔژھِو۔ فمن وجدتم في قلبه مثقال ذرة من إيمان فأخرجوه۔ وارٕ بوٗزِو، وارٕ بوٗزِو، وارٕ بوٗزِو، وارٕ بوٗزِو، کتھا ونے، کتھا ونے، کتھ میلوی لال۔ مٲدانس منٛز ییٚلہِ نِندٕر پیٚیہِ، دوٚم ہٮ۪تھ ژَلی شال۔ یہِ چھُ زیادٕ، یہِ چھُ زیادٕ۔ تیار کیوں قریش؟ تۄہہِ چھا میانہِ اونٛگجہِ پٮ۪ٹھ کینٛہہ باسان؟ ؤنِو بڑِ۔ ژےٚ چھُے باسان؟ یہِ کیٛاہ چھُنو؟ باسیو وۄنۍ؟ یہِ کیٛاہ، یہِ کیٛاہ؟ اتھ چھِ ونان عربی پٲٹھۍ مثقال ذرہ۔ خداے فرمایہِ یِمن اولیاءن، نیٖرِو گٔژھِو، یِہنٛدٮ۪ن دِلن منٛز تُہۍ اتھ ذرس برابر ایمان لٔبِو، سٲلمن مۄکلٲوِتھ۔ میون ساینس پرن وول جوان، حدیث پرن وول جوان، ظٲہر حدیثس ترجم پرن وول جوان، کُنہِ تہِ مکتبہ فکرس سۭتۍ تعلق تھاوان، مگر اسہِ اہل اعتقادن مخالفت کران، اعتراضات کران۔ بہٕ چھُس تٔمِس بٲیِس کران عرض، میانہِ بایا، زُوا وندے، گاشا وندے، کرٛٮ۪ن مازا وندے، ژٕ چھُکھ ونان دِلس پٮ۪ٹھ چھنہٕ کٲنٛسے آسان کٲنٛسہِ نظر، چاہے ساینس چھُکھ پران، چاہے ظٲہر پرست چھُکھ، چاہے ظٲہر علوم چھُکھ پران۔ یہِ چھُنا بخاری شریفُک حدیث؟ ایمانٕچ جاے چھا ڈٮ۪کہٕ کِنہٕ دِل؟ ایمانٕچ جاے چھا بُتھ کِنہٕ دِل؟ دِل چھا پوشِتھ کِنہٕ نوٚن؟ ون بڑِ۔ ایمان چھا پوشِتھ کِنہٕ نوٚن؟ اے ون بڑِ، ون بڑِ۔ چھُنا پوشیدٕ، چھُنا پوشیدٕ۔ امیُک مطلب گوٚو، اولیاءن چھنہٕ ییٚتی یوت سٲنِس دِلس پٮ۪ٹھ نظر کینٛہہ، اولیاءن چھِ تتہِ تہِ دِلس پٮ۪ٹھ نظر۔ تیٚلی فرمایکھ خداے، نیٖرِو گٔژھِو، ییٚمہِ سٕنٛدِس دِلس منٛز تُہۍ لٔبِو ذرس برابر ایمان، پتہٕ ٲسوُن تُہۍ پچھانان، تۄہہِ سۭتۍ آسٮ۪س وابستگی، أنۍوُن مۄکلٲوِتھ۔ ییٚتی چھُنہ تعلق کرُن قٲیِم۔ وٕچھِو، تُہۍ دٔپِو شاید اسہِ مۄکلایہِ سعد صٲب، مُمکِن چھُ، نامُمکِن چھُنہٕ، مگر بہٕ کرٕ حدیث عرض۔ وٕچھِو کس مۄکلایہِ یہِ، ناراض گٔژھۍزیو نہٕ، معٲفی دیٖزیو۔ وٕچھِو کس مۄکلایہِ۔ یہِ چھُ گۄڈٕنیتھٕے لیکھِتھ، یِم کیٛاہ وَنَن خۄدایس۔ وَإِذَا رَأَوْا أَنَّهُمْ قَدْ نَجَوْا فِي إِخْوَانِهِمْ۔ ییٚمہِ ساتہٕ یِم وٕچھن نا، اَسہِ چھُ تار لٔگِتھ۔ یِم وٕچھن نا، اَسہِ چھُ تار، اَدٕ کیٛاہ دِن یِم نظرٕ؟ کیٛاہ دِن؟ کَس؟ يَقُولُونَ، یِم وَنن، رَبَّنَا إِخْوَانُنَا، خۄدایو، سٲنۍ بٲے کوٚت گٔے؟ كَانُوا يُصَلُّونَ مَعَنَا وَيَصُومُونَ مَعَنَا وَيَعْمَلُونَ مَعَنَا۔ خۄداے، سٲنۍ بٲے کوٚت گٔے؟ کم تۄہہِ کم بٲے یِم دَپان تِمے، یِم حض اَسہِ چِلَس منٛز ٲسۍ خدمت کران۔ يَعْمَلُونَ مَعَنَا، یِم اَسہِ سۭتۍ عمل ٲسۍ کران۔ يَصُومُونَ مَعَنَا، یِم روزٕ ٲسۍ اَسہِ سۭتۍ تھاوان۔ يُصَلُّونَ مَعَنَا، یِم نماز ٲسۍ اَسہِ سۭتۍ پران۔ یِم اَسہِ خدمت ٲسۍ کران، اَسہِ سۭتۍ عمل ٲسۍ کران، اَسہِ سۭتۍ دۄہ تہٕ رات ٲسۍ کران۔ علمدار ژھانٛڈِ نا نصر بابس، زانمُت ژھانٛڈِ نا بابا حاجی شمس الدینس۔ تمے چھنا یِہنٛز رز پکان۔ وُنہِ بڑِ یِہنٛز رز چھِ۔ یُس قٲدری رزِ منٛز ژاو، چشتی رزِ منٛز ژاو، سہروردی رزِ منٛز ژاو، نقشبندی رزِ منٛز ژاو، شاذلی رزِ منٛز ژاو، مرسی رزِ منٛز ژاو، اویسی رزِ منٛز ژاو، مشیشی رزِ منٛز ژاو، اشرفی رزِ منٛز ژاو، فردوسی رزِ منٛز ژاو۔ یُس کُنہِ تہِ اتھ رزِ منٛز ژاو، أمِس تارِ پننُے پیٖر، ییٚمہِ سۭتۍ أمِس گنٛڈ گوٚو، مگر پتہٕ آسہِ آوُر۔ کٲشِر پٲٹھۍ وَنے بہٕ، اگر نہٕ سمجھ آوٕے، اگر ژٕ ییٚمِس پتہٕ پتہٕ چھُکھ یژھان ترُن، ظٲہِرس منٛز ژھانٛڈُن کانٛہہ مرد یُس ژےٚ گۄڈٕنیتھ أمِس نِش۔ پتہٕ کیٛاہ بنہِ یہِ؟ کیٛاہ بنہِ؟ یُس رزِ گنٛڈ چھُ آسان، اتھ چھُ ونان وحدت الوجود کِس تناظرس منٛز اکھ شٲعر فلسفیس متعلق۔ دپان، فلسفی کو فلسفے میں خدا نہ ملا، ڈور کو سلجھاتا ہے مگر سرا نہ ملا۔ رزن کھولو۔ رز حض۔ کتن؟ یہِ پن یتھ پٮ۪ٹھ، یہِ پن یتھ پٮ۪ٹھ، یہِ پن یتھ پٮ۪ٹھ، یہِ پن یتھ پٮ۪ٹھ۔ تُہۍ چھِوا ییٚتۍ؟ دٔپِو، یُس رزِ ہُنٛد کوٗن لٮ۪تہٕ پورِ چھُ، یورٕ چھُ رزِ ہُنٛد کوٗن اسلام آباد۔ یہِ چھا رٔلِتھ کِنہٕ ژھٮ۪ن چھُ کُنہِ جایہِ؟ نہ، بڑِ ؤنِو۔ تیٚلہِ کیٛازِ چھُنہٕ تۄہہِ علامہ حقی سُنٛد تفسیر روح البیان یاد؟ اسماعیل حقی سُنٛد تفسیر روح البیان کیٛازِ چھُنہٕ یاد؟ شخصن أکۍ دوٚپ أمِس دُکاندارس، دوٚپنس، "مےٚ دِ کینٛہہ، نتہٕ کرے بہٕ دُکانس تلُک پٮ۪ٹھ۔" دُکاندار تہِ اوس نہٕ لۄکُٹ کینٛہہ، تٔمۍ ترٛٲو نظر أنٛدری، تٔمۍ دوٚپ، "بہٕ وٕچھا أمِس چھا طاقتہ تلُک پٮ۪ٹھ کرنس کِنہٕ نہ؟" أمۍ ترٛٲو نظر، أمۍ وُچھ یہِ خٲلی۔ أمۍ ترٛٲو أمِس سٕنٛدِس پیٖرس نظر، سُہ تہِ وُچھُن خٲلی۔ أمۍ ترٛٲو تٔمۍ سٕنٛدِس پیٖرس نظر، سُہ تہِ وُچھُن خٲلی۔ أمۍ ترٛٲو ژوٗرمِس پیٖرس نظر، سُہ وُچھُن تلوار ہٮ۪تھ کھڑا۔ فرمونس، "دِ ہسا کِنہٕ دُکانس نہٕ شہرس کرے تلُک پٮ۪ٹھ؟" مےٚ کتہِ ووٚنُے ژےٚ ژٕ ترٛاو سید حسن منتی کِس تھپھ تہٕ نٮ۪بر انُن کٔڑِتھ، نعوذ باللہ۔ مےٚ ووٚنُے نہٕ تہِ کینٛہہ، بہٕ چھُسے نہٕ دپان أمۍ سُنٛد بن، نہ، بہٕ چھُسے دپان تِتھۍ سُنٛد بن یُس أمۍ سُنٛد بنایہِ۔ یہِ چھُنا رز؟ کیٛاہ چھِ؟ کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ بنہِ یہِ پتہٕ رز؟ نیرو ژیرو۔ أمِس لرِ گژھ کھڑا۔ ژٕ گژھ کامران أمِس لرِ کھڑا۔ کٔرِو اَتھ، ترٛٲیِو اَتھَس منٛز۔ تُہۍ تہِ ترٛٲیِو اَتھ اَتھَس منٛز۔ یہِ کِتھ پٲٹھۍ بَنہِ راز؟ ٲخری حدیث، از گوٚو یُتُے، ٹھیٖک چھا؟ دُبارٕ ییٚمہِ ساتہٕ انشاءاللہ مُلاقات گژھِ، تہٕ تَمہِ ساتہٕ گژھِ دۄہلے تھاوُن مُلاقات۔ کیٛاہ؟ دۄہلے تھاوُن مُلاقات۔ مےٚ چھِ تُہٕنٛز نوکری کَرٕنۍ، خدمت۔ تھایے سُہ قبوٗل۔ مےٚ دۄہلہِ پیٚیِن کَرٕنۍ یا دوتلہِ، مگر رات کیُتھ چھُنہٕ تُہۍ خدمت کرنہٕ دِوان کینٛہہ۔ دۄہلہِ چھِو تُہۍ اَصٕل پٲٹھۍ دِوان خدمت کرنہٕ، رات کیُتھ چھُ تۄہہِ گژھان مُشکِلٕے بیٚیہِ سٕنٛز خدمت کَرٕنۍ۔ آرام صبر۔ شبیر صٲب چھُ فرمان، نہ حظ، وُنہِ کتہِ؟ تُہۍ بوٗزِو عرض، عرض بوٗزِو، عرض بوٗزِو، عرض بوٗزِو تُہۍ، گُستٲخی معاف، گُستٲخی معاف۔ مےٚ چھِ پنٕنۍ تہِ کٲم آسان، وُنہِ چھُ مےٚ بیٚیہِ وَسُن، وُنہِ۔ مےٚ چھُ ییٚتہِ جُمعہ، ییٚتہِ کِنہامہِ چھُ مےٚ جُمعہ۔ تَمہِ کِنۍ بہٕ چھُس گۄڈٕ سیدِ پاکَس معٲفی منٛگان، تَمہِ پَتہٕ چھُس تۄہہِ منٛگان۔ یِتھ پٲٹھۍ کَرو اختتام۔ یہِ چھُ بخاری شریف کتاب الرقاق، مسلم شریف کتاب الایمان۔ بوٗزوا کِنہٕ نہ؟ حضرت ابو حازم کرن سہل بن سعد رضی اللہ عنہ نِش روایت، أن رسول الله صلى الله عليه وسلم قال: لن يدخلن الجنة من أمتي 70,000 أو 700,000، لا يدري أبو حازم أيهما قال۔ رٲویَس چھُ وہم، رٲویَس چھُ وہم۔ حضوٗرو فرموو صلی اللہ تعالیٰ علیہ وسلم 70,000 کِنہٕ یِمو فرموو 7 لچھ؟ کٔژ؟ یہِ چھُوا؟ أمِس چھُنہٕ پوٗرٕ یاد۔ فرمان، یِم گژھن ضروٗر، بضروٗر دٲخل جنتس میانہِ اُمت منٛز۔ کٔژ ساس؟ کٔژ ساس؟ یا متماسكون آخذ بعضهم بعضا۔ فرماوان، یِمن 70,000 نتہٕ 7 لچھن آسہِ یِتھ پٲٹھۍ تھپھ کٔرِتھ۔ تو مےٚ کُن وٕچھتو، یِم آسن یِتھ پٲٹھۍ اکھ أکِس تھپھ کٔرِتھ کتہِ؟ جہانگیر صٲب چھُ ییٚتٮ۪ن، کامران صٲب چھُ ییٚتٮ۪ن، بظٲہِر چھا دوٗرٮ۪ر؟ چھا دوٗرٮ۪ر؟ مگر رزِ ہِنٛدۍ پٲٹھۍ چھا واٹھ؟ ؤنِو بڑِ، ژھٮ۪ن چھا کُنہِ جایہِ؟ اگر جہانگیر صٲب زانہِ نہٕ کامران صٲبس کینٛہہ، جہانگیر صٲب کتھ زانہِ؟ مُصعب صٲبس، مُصعب صٲب زانہِ شبیر صٲبس، مےٚ ترٛٲیتو أتھی، میانہِ جایہِ تھٲیوُن بدل کانٛہہ عابد صٲب۔ شبیر صٲب زانہِ عابد صٲبس، عابد صٲب زانہِ دانش صٲبس، دانش صٲب زانہِ جنید صٲبس، جنید صٲب زانہِ کامران صٲبس۔ یتھ چھِ ونان سلسلہٕ، یُس دستگیر سٕنٛدِ پٮ۪ٹھٕ قیامت کِس صُبحس تانۍ قٲدری سلسلس منٛز درج آسہِ پٔزی پٲٹھۍ، تہرٕے یٲژ نہٕ، دَچھے یوت نہٕ، مۄنجے یوت نہٕ، حلوے یوت نہٕ، یُس اتھ نقشہِ قدمس پٮ۪ٹھ آسہِ پوٚکمُت، ییٚمۍ یہِ وتھ آسہِ رٔٹمٕژ، اتھ وتہِ آسہِ پوٚکمُت، صبح قیامتس تانۍ بہٕ تہِ آسہِ دستگیر، اینڈس قیامت کِس صُبحس تانۍ آسہِ لاسٹُک امہِ سلسلُک مُریٖد اِکوٹے ترن جنتس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ شارحیٖن لیکھان، دپان، جنتُک یہِ دروازٕ چھُ یوٗت بوٚڑ، یُس گۄڈٕنیُک نفر جنتس قدم ترٛایہِ نا، اَمیُک مطلب گوٚو نہٕ اَدٕ ترٛایہِ نہ، بیک وقت ترٛاوَن یِم 7 لچھ وٲے قدم۔ وۄنۍ اگر نہٕ ژےٚ عربی روٗدُے یاد، فارسی روٗدُے یاد، حدیث روٗدُے یاد، کٲشِر پٲٹھۍ تھاو عقیٖدٕ دِلہٕ کِس ژٔکِس لیکھِتھ نُندٕ ریش۔ عرض کوٚر شاہِ ہمدانس۔ نُندٕ ریش۔ شٲٹ لاگ، بہٕ چھُسے نہٕ ونان مہ لاگ، مگر پینٹ شٲٹ منٛزٕے بنمُت۔ اتھ چھُے مژرس اکھ چیٖز، ییٚتی ڈاکٹر تہِ مُتٲثر۔ کیازِ یہِ چھُے نہٕ زبان مژرس منٛز انٕنۍ کینٛہہ، یہِ چھُے دِل بناوُن موٚت۔ تُہۍ چھِوا ییٚتہِ؟ اتھ چھُے نہٕ ضروٗری چۄگہٕ تہٕ دستار لاگُن کینٛہہ۔ اتھ چھے ییٚتہِ تھاوٕنۍ صفٲیی، زُو وندے گاش وندے، مےٚ سۭتۍ رل، بہٕ چھُس رٔلتھٕے۔ مےٚ ون بوٗٹھ تُلُن، ییٚلہِ مےٚ ہتک گژھِ چون بوٗٹھ تُلنس منٛز، تیٚلہِ ؤنۍ زِ مےٚ سۭتۍ رل، بہٕ چھُس رٔلتھٕے۔ دپ نُندٕ ریش عرض کوٚر شاہِ ہمدانس۔ پیٖر جنتس نیٖزیم پانس سۭتۍ۔ ون بڑی اللہ۔ نہ اتھٕ نٮ۪بر کٔرِتھ۔ ییٚلہِ جوان آلو دی، سُہ گژھِ نا قبوٗل۔ ون بڑی اللہ۔ یہِ بہٕ ونہٕ، تُہۍ تہِ ؤنۍزیو، دِلہٕ ؤنۍزیو۔ ون یا اللہ۔ اسہِ تہِ تھاو پننِس ٹٲٹھۍ سٕنٛدِس سایس تل۔ ییٚتہِ تہِ، وتہِ تہِ، تتہِ تہِ، سید پاک سٕنٛدِ وسیلہٕ، سید پاک سٕنٛدِ وسیلہٕ۔ برحمتک یا ارحم الراحمین۔ آمین۔ وصلی اللہ۔